تٔمِس کیٛاہ فٲیدٕ اوس مےٚ وَنُن یِمن چھِ بَبہٕ بَجہِ. یہِ کٔمۍ پہن چوتن ووٚنُے ژےٚ؟ ژٕ تَلے مےٚ دِن اکھ ہا تَلے مےٚ دِن اکھ ہا بس ژوٚچ. تٔمِس کیٛاہ رۄپیہِ لَچھ مِلیوا؟ گۄناہ تہِ سُہ چھِ کھنجیٖر. یِم ژےٚ سۭتۍ لَو چھِ کران تِم چھِ کھنجیٖر. تُہۍ ہے چھُو کھنجیٖر. مےٚ کَتہِ ووٚن تُہۍ چھُو بدماش تہِ زٕ نہ ژور تہِ راتَس کران موبایلَن پٮ۪ٹھ لَکھ لَکھ تہِ. آز منٛز کَتھ رَٹنووُس بہٕ؟ مےٚ کَریوا تۄہہِ دینیومُت کٲنٛسہِ لَکھ لَکھ؟ خبر کیٛاہ ژٕ اکھ بیکل ہا ژےٚ کٔرِتھ پریشان. گرٕ واتو مسلہٕ وٕچھ مےٚ تِمن کِراے دارن تہِ تھاو نظر. مےٚ اگرے نہٕ گرٕ اوسُے ووتمُت اصل صُبحس لَچھ مےٚ یہِ پانٛژوَنجی لَچھ مےٚ یہِ تٔمِس چیک ژَٹکھ چیک ماجہِ گوجن. تۄہہِ کوٚروٕ حظ بہٕ خۄشِک آز تہِ ٲسۍ دٮ۪ماغ مےٚ کَتہِ گژھِ کینسر بٮ۪مٲرۍ زٕ نہ کٔرِو تُہۍ تہٕ ایڈٕس وۄتھان مےٚ. یہِ کُس بِلے یہِ کُس گٔنۍ پکوڈ نہ گوٚو راتَس کَرَن تہٕ مےٚ گوٚو وَنُن.